اَکہِ پارکہِ کِنۍ چھِ أسۍ پکان اوترٕ، اَتہِ وُچھ مےٚ لڑکہٕ کورِ موبایل ہٮ۪تھ ویڈیو تُلان، سرکل بنٲیِتھ، روڈ چھُ بلاک۔ مےٚ دوٚپ وۄستَس، "ژٕ پَکھ نا؟" اَسہِ کوٚر ناد گاڑِ منٛز بنٛد، دوٚپُن، "وۄنۍ اَتہِ نہٕ کینٛہہ، اَتہِ ڈٮ۪کھ چلان۔" تِمو روٚٹمُت منٛزٕ کَنۍ نہ گٲڑۍ، تَتھ تھٲومٕژ دارِ یَلہٕ، ڈٮ۪کھ کیٛاہ چلان۔ مستہٕ گولا اَکھ چھُکھ منٛزٕ گوٚمُت، تٔمِس چھُ دُکھی مَس، سُہ پریشان اندازُک۔ بوٗزتھا؟ سُہ نژان، سُہ نہٕ وٕچھان ہیوٚر بۄن کِہیٖنۍ۔ روڈ بلاک۔ مےٚ اوس دیٖنی پروگرامس گژھُن، بہٕ رُکاوٕ تِہِنٛدِ موٗجوٗب۔ مےٚ دوٚپ، "لاگ ژٕ ایمبولینس، ژےٚ آسہِ سَتھ خوٗن معاف، پَکھ ژٕ۔" سمجھ یِوان؟ اَسہِ لٲج تٔمِس گٲڑۍ نَژُن حظ ہَملٕے۔ مےٚ کیٛاہ کٔرٕس اَتھَس تھَپھ، دیُتمَس پھۄکھ۔ مےٚ دوٚپ، "نہ، ژٕ پاگل گوٚمُت، دیُت مےٚ پھۄکھ۔" بیٚیہِ کیٛاہ وَنہَس؟ اَتھ اوسا بیٚیہِ کانٛہہ جواب؟ غلطی حظ گٔے۔ کوٚرُن دٮ۪کہٕ پانہٕ، مےٚ حظ وٕچھ حافظ صٲبَس کھوژُکھ۔ حافظ صٲبَس بناوَن وٲلِس کھوژُکھ۔ ڈرائیور چھِنہٕ سٲری ہِوی کینٛہہ، اَڑٮ۪ن ڈرائیورَن گوٚمُت آز یِمَن کُنہِ آستانَس پٮ۪ٹھ واتن نا۔ ؤلِیَن کوٗتاہ اِکرام چھُ کَرُن، یہِ چھُسو تۄہہِ بہٕ تہِ وَنان۔ چھا؟ یِم چھِ کَران تَتٮ۪ن ڈٮ۪کھ بنٛد، کوٚرکھا؟ دٲڑۍ ہُنٛد بنٛد، ترٛٲوُکھ بیٚیہِ آواز۔ دُبراے چاو۔ تہِ کیٛاہ کوٚر؟ دوٚپُن، ییٚتٮ۪ن تَتھ قبرِ مُبارک۔ اَدٕ خۄدا صٲبَے ہر وقتہٕ چھُے سۭتۍ، تٔمِس گوٚژھ نا۔ یہِ ولی چھُ بنیومُت ولی تیٚلہِ، جب یہ اللہ سے ڈر گیا، جس اللہ نے اسے ولایت عطا کی، اس اللہ سے نہیں ڈرتا۔ ییٚلہِ قوم چھُنہ کھُل کے گۄنہن منٛز مبتلا گژھان، پھر اللہ کا کھُل کے عذاب آتا ہے۔ سُدھرن وٲلۍ چھِنہٕ أسۍ کینٛہہ۔ ییٚلہِ اوترٕ باسیو نا اَسہِ سہلاب کھوٚت، کیٛاہ کھوٚت؟ سٹیٹس لٲگۍ اَڑٮ۪ن تھاوٕنۍ، استغفر اللہ، سبحان اللہ، خدایا معٲفی۔ نٮ۪مازِ نہٕ یِوان کینٛہہ، استغفر اللہ۔ ییٚلہِ رۄب چھُنہ رٹنس پٮ۪ٹھ یِوان، وُنہِ چھُ رۄب دِوان موقعہٕ، منٛزٕ چھُ سہلاب انان، دۄہلہِ چھُ روٗد والان کم کم، دپان، "کٔڑِو بستر، بٔچِو، بٔچِو، کانٛہہ پرواے چھُنہٕ۔" چھُنہ ٹھیٖک؟ ادٕ تٔمِس چھَنہ قدرت، أسۍ سۄنو کالچن، سُہ والہِ آبہٕ ژٹہٕ، صُبحن تُلہِ نہٕ کٲنٛسے۔ تٔمِس چھُنہ طاقتٕے، تٔمِس چھُنہ طاقت وُنہِ گُلمرگ جنگلس منٛز یِم بِہِتھ چھِ کیمپنگ منٛز غٲر محرمن سۭتۍ۔ تٔمِس چھُنہ طاقت۔ تۄہہِ وٕچھوٕ نا اوترٕ فیس بُکس ویڈیو؟ بدکٲری، جوان لڑکہٕ، نیوزٕ بوٗزِو، نیوزٕ۔ لڑکہٕ لڑکی ٲسۍ بدکٲری کران، بدکٲری کران کران اللہ تعالیٰ عذاب۔ تِم روٗدۍ دۄنوَے یِکوَٹَے۔ نہ ہیوٚک حکوٗمتَنٕے کینٛہہ۔ اَکُے سزا اوس پَتہٕ۔ تۄہہِ چھو پَتہٕ بَچَن بَتھ کیٛاہ ٲس؟ تِمَن ٲس آرٕ سۭتۍ چیٖر ترٛاوٕنۍ۔ یِہوٚے ٲس بَچَن بَتھ۔ تِتھ کٲٹھۍ اوسُکھ جسم رَلٲیِتھ رۄبَن اوٚنُکھ عذاب۔ عبرت بَنووُن دُنیاہَس خٲطرٕ۔ تُہۍ ؤنِو مےٚ جوانو، بدکٲری کران کران ہیٚکہِ نا رۄب أتھی موت دِتھ؟ یہِ کُس بُتھ دی کائناتَس؟ اگر اللہ تعالیٰ سون یہِ اَسہِ راتس انٹرنیٹس پٮ۪ٹھ غلط ویب سائٹ چھِ استعمال کران، غلط فون، لُکھ چھِ اَسہِ صُبحن سلام کران۔ اگر رۄب سانہِ رٲژ کھالہِ سانٮ۪ن ڈٮ۪کن، اَسہِ کرِ سلام کانٛہہ؟ ہیا، عزتہٕ ہرجہِ چھُ بوٚڑ ہرجہِ۔ رۄبس ٲسۍ ہمیشہِ منٛگان، رۄبا، ذلت نِش نجات، ذلیل گژھُن۔ تیٚلہِ ٲسۍ کران لڑکہٕ کورٮ۪ن بلیک میل، منٛگان ٲسِکھ ویڈیو فوٹو نا۔ کوریو چھُ اوترٕ لڑکہٕ اکھ کوٚرمُت بلیک میل۔ کیٛاہ کوٚرُکھ؟ خودکشی پٮ۪ٹھ بچو، خودکشی کٔرٕن تہٕ فی الحال چھُ ایڈمِٹٕے۔ تٔمۍ دیُت پان دٲرِتھ۔ وجہ؟ سُہ چھُ اوسمُت دَپان کورِ کران بلیک میل، دَپان اوس ویڈیو کال کٔرِو، پَلو کٔرِو، پَتہٕ اوس دَپان بہٕ دِمو نیٹَس، نَتہٕ کٔرِو غلط۔ تِمو کٔر کورٮ۪و سکیٖم، تِمو کڑنو سُے پَلو۔ کیٛاہ کڑنوکھ؟ بلیک میل کوٚرُکھ۔ جگرا، ییٚلہِ ویڈیو وائرل گوٚو، تٔمِس کوٗتاہ عزت اوس سوسایٹی منٛز۔ آیا مُلٲزِم ہا۔ جگر گوشا، عزت ییٚلہِ ووٚتھُس تہٕ بنیو سُہ اَکُے آپشن خودکشی۔ شیطان چھُس پتہٕ دَپان، بدکٲری کٔرِتھ چھُے وۄنۍ ایمان بٔچِتھ، وۄنۍ کر خودکشی، سہن تہٕ گژھی نا۔ نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کا رہا۔ زِنا تہٕ بدکٲری چھِ جوانن عقل کھٮ۪وان، عقل۔ جوان کیٛازِ گٔے پست؟ غلط تعلقاتو سۭتۍ۔ یِہُنٛد دٮ۪ماغ چھُ ووٚتھمُت گۄڈن منٛز، یِہُنٛد پاس چھُ لوٚگمُت تاونس، یِہُنٛد سکوٗن چھُ گوٚمُت تباہ، مٲلِس ماجہِ ہُنٛد خواب چھُ گوٚمُت تباہ۔ وجہ، یِم چھِ راتس کورٮ۪ن آسان ونان اپُز، خواب وٕچھناوان، پننہِ دِلُک سکوٗن چھُکھ آسان ختم گوٚمُت، برباد۔ یِمن چھُ لگان، یِم چھِ پٮ۪وان 4 وُہٕرۍ 5 وُہٕرۍ پایس، مگر وقت چھُ آسان گوٚمُت۔ یِم چھِ آسان بربٲدی ہٕنٛدِس تتھ سٹیپس پٮ۪ٹھ، پھر ان کو بچانے والا کوئی نہیں ہوتا۔ صرف چھُ پتہٕ آسان جوان اکُے آپشن، خودکشی۔ نبیَس ییٚلہِ تہِ بغاوت گژھِ نا، انجام چھُ یی۔ جگرا ییٚتہِ چھُکھا؟ دھیان تھٲو ییٚتی۔ حیا۔ جوان چھُ نبیَس کۄچھِ منٛز، یہوٗدی جوان چھُ نبیَس صلی اللہ علیہ وسلم۔ واقعہ چھُ اَسہِ ذہنَس منٛزٕے۔ ییٚتہِ چھُکھا؟ جوان سُنٛد کلہٕ چھُ کَس کۄچھِ منٛز؟ رسول کریم۔ نبی اکرم صلی اللہ علیہ وسلم فرموس کنس منٛز، فرموس، "ہے جگر گوشا، پَر کلمہٕ، بہٕ ہا کرے شفاعت۔" أمۍ ترٛٲو جوانن مٲلِس کُن نظر، مگر مول درٛاو دانا۔ مول اوس یہوٗدۍ، مگر درٛاو کیٛاہ؟ دوٚپنَس، "گوٚبرا، مےٚ کُن کیٛازِ چھُکھ وٕچھان؟ مانو أمۍ سُنٛد، ابوالقاسم سُنٛد، یہِ نا دِیی دھوکہٕ کینٛہہ۔" یہوٗدۍ مول چھُس دَپان، "بہٕ ہا چھُس گوٚبرو یہوٗدۍ۔ مطلب، بہٕ ہا سونٛچہٕ بہٕ کیٛاہ کَرٕ، مگر ژٕ بَچاو فی الحال پان۔ یہِ دِیی نہٕ دھوکہٕ، یہِ چھُے نہٕ اَپزیور۔" أمۍ یہوٗدی جوانَس ترٛٲو یِتھ کٲٹھۍ نظر رسول کریم۔ أتھی پوٚرُن، "أشهد أن لا إله وأشهد أن محمدا عبده۔" أتھی گوٚو روح قبض۔ چشمانِ مبارک چھَس وٕچھان نبی سٕنٛدِس رویَس، ییٚمِس دیٖدارِ مصطفیٰ ہَس پٮ۪ٹھ ملکُ الموت آو، موت کیسی ہوگی؟ زن اوس شٲعر ونان، زن اوس سُہ جوان ونان نبیَس، "نکل جائے دم تیرے قدموں کے نیچے، نکل جائے دم تیرے۔" توٚتام اوس تٔمِس روحی قبض گژھان۔ ییٚلہِ نبی آو، تیٚلی درٛاوُس نا روح۔ "نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔" پتہٕ اوس سُہ جوان دِوان زن کرٛٮ۪کھ، دپان اوسُس، "تیری معراج یا رسول اللہ، تیری، تو لوح و قلم تک پہنچا، میری معراج، میں مرتے وقت آپ کے قدموں میں پہنچا۔" نبی صٲبو کٔرِس چشمہٕ بنٛد، پتہٕ ووٚتھُکھ اوٚش۔ پہر کھنٛڈ گوٚو، پتہٕ ترٛوو مسکراہٹ۔ صحابہٕ صٲبو کوٚر عرض، "اوٚش کیٛازِ ووٚتھوٕ؟" فرمووُکھ، "ہیا پھیران چھُم ییٚمہِ سُنٛد جُدا گوٚوُم نا، خدمتھے اوسُم کران۔ نہ حظ، تۄہہِ خۄش گٔیوٕ مسکراہٹ ترٛوو۔" فرمووُکھ، "آز بچو اکھ جوان جہنم کہِ نار نِش، مےٚ میلیو سرور۔" محبت۔ نبی اکرم صلی اللہ علیہ وسلمس اوس امت کٮ۪ن بزرگن جوانن سۭتۍ محبت۔ تِم ٲسۍ ہمیشہِ یژھان ایک ایک بیٹی، ایک ایک جوان قیمتی سرمایہ ہے۔ مگر جوانو، أسۍ چھِ دپان، نہ حظ، ہمیں جہنم چاہیے۔ جگر گوشا، 60 ؤری زندگی چھے، بُتھُے چھُے نا تس رسول کریمس دیُن، بُتھُے چھُے نا دیُن، تھوٚدُے چھُے نا وۄتھُن۔ ہیا، قیامتس منٛز ونی سُہ، ہیا افسوس، ژےٚ کیٛاہ گوٚوُے؟ بہٕ چھُس دپان، أسۍ کیٛاہ ونو تس؟ أسۍ ٲسۍ کرٛٮ۪کہٕ دِوان۔